اوس دانہِ نیران زیادٕ بٹ یہِ حظ چھِ سۄے زٔمیٖن یَتھ دانہِ اوس زیادٕ نیران یہِ چھِ سۄے زٔمیٖن یَتھ وٕنکیٚس ایچ ڈی یۄس یہِ ہاے ڈینسٹی آیہِ گۄڈنیٚتھ یُس یہِ زٔمیٖندار وٕنکیٚس باغ بَناونہِ درٛاو یہِ چھُ آسان بِچور ڈِسٹرٛسَس منٛز أمِس چھِ آسان وُہَن کُنوُہَن منٛز یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ کہِ کِس طٔریٖقے سے ہمیں کرٛیڈِبٕل سورسِز مِل سکتے ہے اس کے ساتھ ساتھ اگر ہم بات کریں گے یہاں کے لوگ ہارٹیکلچر سیکٹر میں دلچسپی دکھا کر مختلف ویرائٹیز اگا رہے ہیں اور ان کو پھر کشمیر کے ساتھ ساتھ بیرون ریاستوں میں بھی بیچ رہے ہیں. ہمارا کام ہماچل میں ہے, اتراکھنڈ میں ہے اور کشمیر میں. میں تمہیں زمیندارس سجیشن مس ٹیریکسس ہسا بنم پوائنٹ 5500 بنم پوائنٹ ٹیریکسس روزی سائز ایشو یہ چینج مگر نیسسری چینج ات مز ونکیس ضرورت کہ فی کھانا کرین اتھ چینج سۭتۍ یہِ چینج ایٚکسیٚپٹ. دَ پٕلانٹ نرسری بِزنِس ہیو بِکم میجر سورس آف لایولی ہُڈ فار دَ پیٖپٕل آف ساوُتھ کشمیٖرز کُلگام ڈِسٹرک. ناظرین, ایک وقت تھا جب کُلگام کو رایس باول آف کشمیٖر کہا جاتا تھا. آج ہم دیکھ رہے ہیں ضلع کُلگام کے لوگ ہارٹیکلچر سیکٹر میں کافی دلچسپی دکھا رہے ہیں اور دھیرے دھیرے اب ضلع کُلگام کشمیر کا فروٹ بیلٹ بن رہا ہے, جس کی وجہ سے ہارٹیکلچر سیکٹر کو بھی بوسٹ ہو رہا ہے, یعنی کہ جموں کشمیر کی معیشت میں اسے کافی اضافہ ہوتا ہے. آج ہم پہنچے ہیں ضلع کُلگام کے تاریگام علاقے میں اور آج ہم آپ کو ایک ایسے ہی انٹرپرینر کے ساتھ ملائیں گے جو پلانٹ نرسریز میں مختلف ویرائٹیز بنا رہے ہیں. قریباً 30 سال سے یہ کام کر رہے ہیں, ان کے انسیسٹرز بھی یہ کام کر رہے تھے. ان کے ساتھ ہم آج تفصیلاً بات کریں گے کس طریقے سے ان کو یہ آئیڈیا ملا, کس طریقے سے یہ اپنے کھیتوں میں مختلف ویرائٹیز اگا رہے ہیں. میرا نام ڈاکٹر اعجاز ہے, اذان ٹریڈرز. اذان ہمارا ٹریڈ مارک ہے, ہمارا نرسری کا کام ہے. میرے فادر پہلے یہ کرتے تھے, اب میں کرتا ہوں. اب ان کی ڈیتھ کے بعد میں بھی دیکھتا ہوں, پہلے بھی میں دیکھتا تھا. ہمارا کام ہماچل میں ہے, اتراکھنڈ میں ہے اور کشمیر میں ہے. ہم ایچ ڈی آرچر ڈیولپمنٹ بھی کرتے اس ٹائم, مطلب جو باغیچے بنا کے دیتے یس نا ونان باغ دیو بنائت کنالس کیا ہیو کنال وائز یہ ونکس کر ونکس ترین ڈسٹرکن من کام تہ چلان حض کُلین ہز کام تہ چھ اس یہ اس واریاہو ورییو پیٹھ کُلۍ کام چلان یہ کۄلگوم ڈسٹرک کۄلگٲمس من چھ اس ونکس دانہِ نیران زیادٕ بٹ یہ حظ چھ سۄے زمیٖن یتھ دانہِ اوس زیادٕ نیران یہ چھ سۄے زمیٖن یتھ ونکس ایچ ڈی یۄس یہ ہاے ڈینسٹی آیہِ ییٚمہِ دِژ دان زٔمیٖنس تہِ ییٚمِچ اکھ خاصیت چھِ فار ایٚگزامپٕل یتھ چھِ روٗٹ آیہِ تِم مطلب M9 آو, M1111 آو, M7 آو, 106 آو, یِم آیہِ تِم روٗٹ یِم زَن فی کُنہِ زٔمیٖنَس منٛز ڈیٚولَپ ہیٚکہِ گٔژھِتھ, چاہے سۄ ڈرٛاٹ کَنڈِشَن چھا, چاہے سۄ یَتھ أسۍ وَنان چھِ یہِ ہسا چھِ نَم زٔمیٖن, یہِ ہسا چھِ ڈِمبِل زٔمیٖن, کانٛہہ تہِ زٔمیٖن اَتھ منٛز گوٚو یہِ ڈیٚولَپ کانٛہہ تہِ روٗٹ. مطلب أکِس زٔمیٖنَس منٛز لَگہِ اَکھ روٗٹ, بیٚیِس منٛز لَگہِ بیٛاکھ روٗٹ, روٗٹ گٔے ڈیٚولَپ, نوٚو اَکھ ریولوٗشَن آو سٲنۍ اَتھ ریولوٗشنَس. یہِ چھِ چینٛج اَکھ, یہِ چھِ چینٛج مگر نیسَسری چینٛج. اَتھ منٛز چھُ وٕنکیٚس چھُ ضروٗرت کہِ فی کانٛہہ کٔرِن اَتھ چینٛج سۭتۍ یہِ چینٛج ایٚکسیٚپٹ. یہِ چھُ وقتٕچ ضروٗرت, کیٛازِ یُس یہِ آیڈیٚنٹِٹی چھُ یہِ چھُ یہِ کَنسیٚپٹ کہِ پٔر سُکیر فیٖٹ کوتاہ اِنکَم یی ژےٚ. یہِ چھُنہٕ سون سُہ ہُہ کَنسیٚپٹ کینٛہہ 20x20 تھوٚو گیپ, پَتہٕ آیہِ 40 کُلۍ, 42 کُلۍ آیہِ زٔمیٖن ترٛکَس, تِمَن 42 کُلٮ۪ن آیہِ 42 ساس, تَتھ ٲسۍ لَگان 10 ہَس 35 ساس. یہِ چھُنہٕ, یہِ چھُ تۄہہِ دَپان پٔر سُکیر فیٖٹ کۭژاہ اِنکَم روزی ژےٚ. گۄڈنیٚتھ یُس یہِ زٔمیٖندار وٕنکیٚس باغ بَناونہِ درٛاو یہِ چھُ آسان بِچور ڈِسٹرٛسَس منٛز. أمِس چھِ آسان وُہَن کُنوُہَن منٛز یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ, یہِ چھُ دَپان ہُہ کَرا یہِ کَرا. گۄڈنِچ کَتھ چھِ أمِس ذہنَس منٛز یہِ تھاوٕنۍ, یُس یہِ میٹیٖریَل بہٕ اَنان چھُس یہِ چھا ایٚتھیٚنٹِک سورسُک کِنہٕ نہٕ. أسۍ چھِ وۄنۍ نرسری منٛز کُنہِ جایہِ گژھان, یُس ہا پرٛون کَنسیٚپٹ اوس, گوٚو مےٚ حظ چھِ ضوٚرَتھ یہِ فار ایٚگزامپٕل مےٚ چھِ ڈیٚلِشَس ضوٚرَتھ, یہِ حظ چھِ ڈیٚلِشَسٕے. مےٚ حظ چھِ جنٛگلی ضوٚرَتھ, یہِ حظ چھِ جنٛگلی. سُہ چھُنہٕ یہِ کَنسیٚپٹ کینٛہہ. یَتھ چھِ فی کُنہِ ویرایٹی پَنٕنۍ پَنٕنۍ فرق. فار ایٚگزامپٕل اَسہِ چھُ پٔتۍ کِنۍ یَتھ فین پٕلَس گالہٕ ہٕچ اَمِچ خصوٗصیت چھِ یہِ چھُ لَگان ایٚبو فرٛام سی لیٚوَل, یُس أسۍ وَنو, یُس أسۍ سی لیٚولہِ پٮ۪ٹھ 7000 فیٖٹ ایٚبو لَگہِ فین پٕلَس گالہ. ہوٚتیٚس چھُ ریڈ لَم گالہ چھُ یُس یَتھ ایریاہَس منٛز أسۍ وٕنکیٚس چھِ, مطلب یہِ چھُ 5300 ہایٹہِ پٮ۪ٹھ, ییٚتہِ لَگہِ ریڈ لَم گالہ, مگر فین پٕلَس گالہ لَگہِ نہٕ ییٚتہِ کینٛہہ. یہِ چھُ گۄڈنیٚتھ پَنُن آلٹِچوٗڈ باغ, پَنُن باغ سِلیٚکٹ کَرنہٕ برونٛٹھ گۄڈٕ روٗٹ کَرُن سِلیٚکٹ. بہٕ لاگا M111 لَگہِ تَتہِ ییٚتہِ ڈرٛاٹ کَنڈِشَن زٔمیٖن آسہِ,
M9 لگہِ تَتہِ ییٚتہِ یَتھ زٔمیٖن سرٛیٚہ آسہِ رَٹان یۄس زٔمیٖن سرٛیٚہ آسہِ رَٹان تٔمِس لَگہِ M9 ییٚلہِ ڈرٛاٹ کَنڈِشَن زٔمیٖن آسہِ ڈرٛاٹ کَنڈِشَن مطلب گوٚو اَسہِ شوٗر وُنہِ زٔمیٖنَس آب 4 بَجہِ پَکناوہوس ٹرٛیکٹَر اَتھ چھُنہٕ گژھان کِہیٖنۍ یہِ گٔے ڈرٛاٹ کَنڈِشَن زٔمیٖن اَتھ لَگہِ نہٕ M9 کینٛہہ اَتھ حظ لَگہِ M111 اَمہِ خٲطرٕ چھُ مطلب یہِ چھِ رِسٲرٕچ رِسٲرٕچ گٔے تیٚلے ییٚلہِ ڈِفرَنٹ ٹایپٕس آف لینٛڈ ٲسۍ ییٖتیٛاہ ٹایپٕس آف لینٛڈ چھِ تیٖتیٛاہ ٹایپٕس آف وٕنکیٚس چھِ روٗٹ تہِ مطلب سیٖڈلِنٛگ پٮ۪ٹھ ٲسِن چاہے روٗٹَس پٮ۪ٹھ ٲسِن مگر روٗٹ کٔرِو سِلیکٹ ایز پٔر یۄس تۄہہِ زٔمیٖن چھو مثلاً أسۍ وۄنۍ کَرٕ وۄنۍ پَننی کَتھ گۄڈٕ أسۍ اگرے وُنہِ کٲنٛسہِ کُلۍ چھِ دِوان مطلب اَسہِ نِش چھِ وُنہِ زٔمیٖندار یِوان دَپان مےٚ حظ چھُ کُل ضوٚرَتھ بہٕ کھَس روٗٹ لاگہٕ أسۍ چھِ اَمہِ خٲطرٕ چھِ اَسہِ کَمپٔنی منٛز نَفر 2 تھٲومٕتۍ 3 نَفر چھِ اَسہِ پٔٹِکیوٗلَر اَمے خٲطرٕ یِم زَن سویِل کَنڈِشَن چھِ فی کُنہِ جایہِ وٕچھان اَسہِ کٲنٛسہِ کُلۍ آسن ضوٚرَتھ أسۍ چھِ تٔمِس نَفر سوزان گۄڈٕ سُہ زٔمیٖنَس نظر دِوان أمِس لَگیٛا M9 أمِس لَگیٛا M111 أمِس لَگیٛا سیٖڈلِنٛگ گۄڈنٮ۪تھ چھِ أسۍ یہِ وٕچھان دوٚیِم چیٖز چھِ ایٚلِویشَن أسۍ پانہٕ چیٚک کَران زٔمیٖن عام نَفرَس چھُنہٕ وٕنہِ سَمٕجھ یِوان کینٛہہ ایٚلِویشَن چھِ أسۍ پانہٕ چیٚک کَران پَتہٕ چھِ أمِس زٔمیٖندارَس أسۍ سَجَشَن دِوان فار ایٚگزامپٕل راتھ گٔے أسۍ أکِس جایہِ تَتہِ اوس 5400 ایٚلِویشَن تِمَن اوس پنٛنہِ جایہِ ذہنَس منٛز M9 لاگو أسۍ ٹِریکٕس مےٚ ووٚن تٔمِس زٔمیٖندارَس سَجَشَن یُس ٹِریکسَس ہَسا چھُ بٔنِم پویِنٛٹ 5500 چھُ بٔنِم پویِنٛٹ ٹِریکسَس روزی سایز اِشوٗ ییٚتہِ اگر ژٕ لاگیکھ اَسہِ چھُنہٕ ہرٕش ژٕ لاگ ٹِریکٕس M9 چھُے ژےٚ ٹھیٖک M9 لَگی ژےٚ یَتھ زٔمیٖنَس مگر ٹِریکٕس لَگی نہٕ زٔمیٖن یہِ چھِ أسۍ وٕچھان مطلب گَرٕ تَمہِ پَتہٕ چھِ أسۍ یُس اَسہِ نِش پٕلانٛٹ میٚٹیٖریَل نِوان چھُ چاہے پٕلانٛٹٕے یوت نِیا چاہے سُہ باغ سورُے أسۍ تٔمِس ڈیٚولَپ کٔرِتھ دِوان اَتھ منٛز چھِ أسۍ ٹرٛیلِس سِسٹَم تہِ لاگان اَتھ منٛز چھِ أسۍ مَلچِنٛگ تہِ دِوان ترٛٲیِتھ اَتھ منٛز چھِ دِوان أسۍ اٮ۪نٹی ہیل نٮ۪ٹ تہِ اگرَے کٲنٛسہِ بَنومُت آسہِ اٮ۪نٹی ہیل نٮ۪ٹ آسٮ۪س ڈیٚولَپ کَرُن سُہ تہِ کَرو أسۍ اَمہِ پَتہٕ ڈرٛپ سِسٹَم آسہِ کٲنٛسہِ آنلی ڈرٛپ سِسٹَم سُہ تہِ دِوان چھِ أسۍ کٔرِتھ پٕلانٛٹ میٚٹیٖریَلٕے یوت آسہِ کٲنٛسہِ نیُن تَتھ تہِ اٮ۪تھٮ۪نٹِک سورسہٕ پٮ۪ٹھ اَسہِ اوٚنمُت تَمہِ خٲطرٕ اَسہِ اَکھ فارم تھوٚمُت سُہ چھِ أسۍ فِل اَپ کَران سُہ چھُ روزان گارَنٹی فارم سُہ چھُ روزان تٔمِس زٔمیٖندارَس سۭتۍ تَتھ چھُ اَپ ٹُو 3 ایر یوٚتَس تانۍ فصٕل نیرِ توٚتَس تانۍ سٲنۍ ذِمہٕ وٲری اگر کانٛہہ تہِ اِشوٗ آسہِ ویرایٹی منٛز کانٛہہ اِشوٗ آسہِ رٮ۪سپانسِبٕل ٲسۍ ہُہ چھُنہٕ کینٛہہ تٔمۍ نیوٗ آز کُل بیٚیہِ ؤریہِ دوٚپ تٔمۍ ہے یَتھ ہے درٛاو یِتھ کٲٹھۍ اٮ۪تھَنٹِک بِل اٮ۪تھَنٹِک فارم یَتھ پٮ۪ٹھ یہِ آسہِ لیٖکھِتھ کہِ اَتھ حظ چھِ أسۍ ذِمہٕ وار اگر اَتہِ کانٛہہ تہِ اِشوٗ ناظرین فِلحال کے لیے اِتنا ہی فار ناو آئی ایم سایِنِنٛگ آف ٹیک کِیَر ڈوٗ شِیَر یُوَر ویلیبٕل کَمٮ۪نٛٹٕس اِن کَمٮ۪نٛٹ سٮ۪کشَن اللہ حافِظ